مغفرت خٲطرٕ، یِمو ییٚمہِ مجلس ہُنٛد سایہِ کوٚرمُت، تِہنٛدٮ۪ن امواتن، اسلافن ہٕنٛز قبرٕ پُر نوٗر گژھنہٕ خٲطرٕ، تِہنٛدِ رحمت و مغفرت خٲطرٕ۔ ہدیہ فاطمۃ الزہرا سلام اللہ علیہا بآواز بلند صلوات۔ برائے سلامتی ولی امر مسلمین آیت اللہ سید علی خامنہ آیت اللہ سیستانی و دیگر علماء دین مجتہدین، بیٚیہِ پَرو پننہِ صحت و سلامتی خٲطرٕ صلوات۔ یِم زائرین وٕنکیٚن زیارتس درٛامٕتۍ چھِ، کۭتیاہ چھِ، تمام تِہنٛدِ سلامتی خٲطرٕ، پننہِ سلامتی خٲطرٕ، ییٚتٮ۪ن ییٚتٮ۪ن شیعان علی، محبان اہل بیت چھِ، یِمن سارنٕے ہٕنٛدِ سلامتی خٲطرٕ اکھ صلوات۔ الہی سیدی و مولای، یا اللہ، یا رحمان، یا رحیم، یا مقلب القلوب، ثبت قلبی علی دینک۔ استغفر اللہ الذی لا الہ الا هو الحی القیوم ذو الجلال والاکرام واتوب الیہ۔ بسم اللہ الرحمن الرحیم۔ اللہم ادخل علی اہل القبور السرور۔ اللہم اغن کل فقیر۔ اللہم اشف کل جائع۔ اللہم اکس کل عریان۔ اللہم اقض دین کل مدیون۔ اللہم فرج عن کل مکروب۔ اللہم رد کل غریب۔ اللہم فک کل اسیر۔ اللہم اصلح کل فاسد من امور المسلمین۔ اللہم اشف کل مریض۔ اللہم اشف امراض الحاضرین۔ اللہم اشف امراض الملتمسین۔ اللہم احفظنا من الآفات والبلیات، من رد الدعاء، من شماتة الأعداء، من الاحتیاج إلى الأغنیاء، ولا تسلط علینا من لا یرحمنا۔ اللہم عجل لولیک الفرج۔ اللہم اقض حوائجنا وحوائج الحاضرین وحوائج السائلین وحوائج المنظورین وحوائج الملتمسین وحوائج المسافرین۔ اللہم ارزقنا حج بیتک الحرام وزیارة نبیک والأئمة علیہم السلام۔ اللہم ارزقنا فی الدنیا زیارة الحسین۔ اللہم ارزقنا معرفة الحسین۔ اللہم ارزقنا محبة الحسین۔ وفی الآخرة شفاعة الحسین بجاہ جدہ وأبیہ وأمہ وأخیہ والأئمة من بنیہ۔ اللہم اغفر للمؤمنین والمؤمنات والمسلمین والمسلمات الأحیاء منہم والأموات۔ تابع بیننا وبینہم بالخیرات انک مجیب الدعوات۔ یا قاضی الحاجات، یا دافع البلیات، انک علی کل شیء قدیر وبکل شیء علیم، برحمتک یا ارحم الراحمین۔ ربنا تقبل منا انک انت السمیع العلیم۔ علی محمد و آل محمد صلوات۔ وٕنی کوٚر أکۍ سٲلَن التماس، تٔمِس چھُ گرس منٛز بیمار، أمۍ سٕنٛدِ شفایابی خٲطرٕ ہدیہ علی اکبر علیہ السلام صلوات۔ برائے خوشنودی امام زمانہ عجل اللہ تعالیٰ فرجہ شریف صلوات۔ ونان مدحے شاہِ انس و جان۔ ؤنِو زٕ ولایت، ولایت۔ یِوان بوے ولایت۔ تَتھ چھِ واریاہ آسان، تِم چھِ ہٮ۪کان ریکارڈنگ تہِ کٔرِتھ، چھُنہ یا وٕنکیٚس چھُ چلان۔ اگر پتہٕ کٲنٛسہِ یاد کوٚر، دَپہِ، یہِ ہسا چھُ ذٲکرَن کوٚرمُت غلط۔ چھُنہ؟ لفظ چھُ ولایت۔ اکھ صلوات۔ ونان مدحِ شاہِ انس و جان ولایت یِوان بوے یہِ ولایت وَنو بیٚیہِ، کیٛازِ یہِ چھُ ضروٗری۔ ولایت چھِ یِوان بوے چھُس مُشتاق مولا، سیوٚدُے ؤنۍ زِ حمایتا، کرم حمایتا۔ چھُس مُشتاق مولا، کرم حمایتا۔ میٲنۍ زبٲنی لٔگۍ نہٕ خدا بیان کران، ونان مدحِ شاہِ انس و جان، یِوان بویہِ۔ بہٕ ہسا چھُس مدح ونان کسٕے؟ شاہِ انس و جان، ہاں؟ یُس جِنن اِنسانن ہُنٛد، تمام چرندن پرندن ہُنٛد بادشاہ چھُ بعد از رسول خدا صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ أمِس جناب سٕنٛدِ مدح چھُس ونان، اَتہِ چھَم یِوان بو۔ بوے چھَم یِوان۔ کۄس بوے؟ خوشبو، ولایتٕچ خوشبو۔ اکھ صلوات۔ ہسا چھُس عاشق بعد از رسول خدا صلی اللہ علیہ وسلم۔ کسُن؟ آغس حضرت علی مرتضیٰ۔ چھُس مشتاق مولا کرم حمایت۔ کمہِ ساتہٕ؟ ییٚلہِ أکِس اِنسانس وقتِ نزاع چھُنہ آسان، أمۍ سُنٛد یہِ شاہ کھالُن تہٕ والُن چھُ آسان بڑٕ سخت۔ کیازِ؟ أمِس چھُ موت آسان یورٕ لمان، ہُہ چھُ آسان، چھُس مشتاق، أمِس چھُ آسان یہِ تُل تال مرنٕے۔ چھُس مشتاق مولا کرم حمایت۔ سُہ مولا ییٚلہِ اَتھٕ ڈایم، ؤنِو یہِ تُلہٕ تالو، ژَلٮ۪م تو۔ مہ تُلِو تُہۍ نَرِ کٕہٕنۍ۔ مہ تُلِو تُہۍ نَرِ۔ مےٚ چھِ پَے تۄہہِ چھُو جذبات، جوٲنی منٛز لٔگۍ مُبتلا۔ حضرت زہرا روٗزنو روٗزِتھ۔ بہٕ وَنہٕ، تُہۍ تھٲیِو میٛانٮ۪ن اَتھَن کُن نظر۔ سُہ شیرِ خدا ییٚلہِ اَتھٕ ڈایم، ژَلٮ۪م تو۔ رٲچھ کٔرِنو حضرت عباس۔ یتھ دٲدۍ لد پانس سُہ مولا محبوب، ییٚلہِ اَتھٕ ڈالم ژلم تو۔ دپوس آغہٕ سانیو، تمہِ ساتہٕ شان پٮ۪ٹھ یی جماگہٕ۔ انشاءاللہ ضروٗر واتہِ، ضروٗر واتہِ انشاءاللہ۔ ییٚلہِ اَتھٕ ڈالم ژلم تو۔ یُس دوستدار آسہِ نا حقیٖقی محمد و آلِ محمد علیہ السلام، أمِس چھُنہٕ مرنُن غم آسان، أمِس چھِ فِکر آسان، یہِ چھُ آسان موتَس پرٛاران۔ ہا؟ اَسہِ چھُنہٕ أکۍ سُنٛدُے یوت دیٖدار کَرُن کینٛہہ۔ مولا چھُ پرٛٮ۪تھ أکِس شانَس پٮ۪ٹھ واتان۔ دۄہ اَکہِ کینٛہہ اصحاب آے جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز۔ عرض کوٚرُس، یا علی، کیٛاہ تُہۍ چھِو یقیناً پرٛٮ۪تھ أکِس شانَس پٮ۪ٹھ واتان؟ تُہۍ تھٲیِو مےٚ کُن ذہن۔ أمِس چھِ دٲر ترٛاوٕنۍ یَلہٕ۔ وۄنۍ کیٛاہ چھُ أمِس کُن وٕچھُن؟ یا علی، یا ابوالحسن، اَسہِ بوٗز تُہۍ چھِو پرٛٮ۪تھ أکِس شان پٮ۪ٹھ واتان۔ یقیناً اہن حظ، بہٕ چھُس شانَس پٮ۪ٹھ واتان پرٛٮ۪تھ أکِس۔ یِم اصحاب درٛاے، حضرت زہرا ٲس سلام اللہ علیہا بوزان۔ عرض کوٚرُس، ہے ابوالحسن، یقیناً تُہۍ چھِو پرٛٮ۪تھ أکِس شانَس پٮ۪ٹھ واتان۔ اما بہٕ آسَے گۄڈٕ ژےٚ برونٛٹھ تِمن واتان، تِہنٛدِس تِمن شانَس پٮ۪ٹھ۔ کمن؟ یِم میٲنِس حسین سٕنٛدٮ۪ن مُصیٖبتن پٮ۪ٹھ بدران۔ انشاءاللہ خدا کٔرِن اَسہِ تہِ تِمنٕے سۭتۍ شٲمِل۔ کیٛازِ أسۍ کرو حضرت زہرا سُنٛد دیٖدار تہِ، أسۍ کرو جناب زہرا سُنٛد دیٖدار، أسۍ کرو مولا سُنٛد دیٖدار تہِ۔ یتھ دٲدۍ لد پانس، ییٚلہِ اتھ ڈالم ژلم تو۔ چیٚیِو یہِ پیالہٕ۔ چاوٮ۪م کوثر۔ چھلہ چاوِ کوثرُک۔ دَپان بیٚیہِ وَنو، انشاءاللہ اَسہِ چاوِ کوثرٕچ پرٛٮ۪تھ دوستدارس۔ بلے امام حسین روٗدُس تشنَے۔ جناب حسینس دیُت دستہٕ اکھ قطرٕ۔ اما اَسہِ کرِ سیراب کَمہِ سۭتۍ؟ کوثرٕکہِ آبہٕ سۭتۍ۔ ولے حضرت علی اصغرس لوے ہس حلقس خار۔ اما اَسہِ کیٛاہ کرِ؟ چاوٮ۪م کوثر۔ اس ماں کے کوکھ میں ایک لال تھا، جس کا نام علی تھا۔ جب وہ ظاہری طور دھرتی پہ آیا، وہ ولیوں کا سردار بنا۔ ہے تلِ قرار شیرِ جبار، وارثِ امیر المومنین، بآواز بلند صلوات۔ چاوٮ۪م کوثر۔ ییٚلہِ وۄنۍ اَمہِ آبِ کوثر سۭتۍ سیراب گٔیَس، دوٚپُس آغہٕ سانہِ، ییٚلہِ أسۍ تہِ ٹھنڈٕ ترٛیش چھِنہ چٮ۪وان، أسۍ چھِ یاد کران چٲنِس نوٗرِ دیٖدس امام حسین۔ کیٛازِ یہِ آب وٕچھِتھ اوس امام زین العابدین ودان۔ پتہٕ اوس أمِس قصٲیِس گژھان، دَپان اوسُس، چانوتھا نہٕ ترٛیش۔ بابس میٲنِس دیُتُکھ نہٕ اکھ ترٛیشہِ دام۔ جان کٔرِتھ فدا امام حسینن تِمن ژَچن مَژن رَگن، یِمو رَگو منٛز صدا اوس گژھان، العطش، العطش۔ چاوٮ۪م کوثر۔ ذاکرین چھِ اَمہِ پتہٕ استاد خدا تُہُنٛد سایہِ بحال تۄہہِ سان۔ منٛزٕ منٛزٕ پَر کانٛہہ جملہٕ۔ دَپان ذِکرِ علی علیہ السلام، یہِ چھِ عبادت، یہِ چھِ پروانۂ نجات۔ پگاہ انشاءاللہ نِیہِ پُلہِ صراط تٲرۍ تٲرۍ۔ کیازِ اکھ لقب چھُس، فرماوان چھُس رسول خدا صلی اللہ علیہ وسلم، "انت قسیم النار والجنہ۔" جناب علی مرتضیٰ چھُ جنتس تہٕ دوزخس تقسیٖم کران۔ اکھ صلوات۔ کانٛہہ کٔرتن 1000 حج پیدل، روزٕ دٔرتن، عمرہ کٔرتن، پہاڑن سُم دیتن زکوٰۃ، خیرات، اگر نہٕ محبت علی آسٮ۪س، محبت اہل بیت آسٮ۪س دِلس منٛز، یہِ لگٮ۪س نہٕ۔ کیازِ پہچان چھِ گژھان أکِس مؤمن سٕنٛز تہٕ منافق سٕنٛز کمہِ سۭتۍ؟ ذکرِ علی مرتضیٰ۔ شافیع محشر حیدر حیدر، شافیع محشر حیدر حیدر، شافیع محشر حیدر حیدر، شیر خدا داماد پیمبر حیدر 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 حیدر۔ بولنا میں نے جب سیکھا تھا حیدر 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 حیدر، ماں نے میری مجھ سے کہا تھا حیدر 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 حیدر۔ بولو بیٹا جان لگا کر حیدر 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 حیدر۔ ذکر علی پر پابندی تھی حیدر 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 حیدر۔ لیکن زینب زور سے بولی حیدر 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 حیدر۔ گونج اٹھا یزیدی دربار کے اندر حیدر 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 حیدر۔ ان کو لگا رہتا ہے خطرہ حیدر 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 حیدر۔ بگڑا ہوا ہے جن کا شجرہ حیدر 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 حیدر۔ آ نہیں سکتا ان کی زبان پر حیدر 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 حیدر۔ میری وصیت یاد رکھنا حیدر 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 حیدر۔ میری وصیت یاد رکھنا حیدر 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 حیدر۔ قبر سے باہر تم سب یہ کہنا حیدر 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 حیدر۔ خود میں کہوں گا قبر کے اندر حیدر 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 حیدر۔ خود میں کہوں گا قبر کے اندر حیدر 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 حیدر۔ اللہ اکبر، اللہ اکبر۔ حیدر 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 حیدر۔ نعرہ حیدری۔ نعرہ صلوات۔ جزاک اللہ۔ یہنٛدِ سلامتی خٲطرٕ، پننہِ سلامتی خٲطرٕ اکھ صلوات۔ اَسہِ واقعہ ووٚن، اَمہِ پتہٕ پرو مرثی انشاءاللہ۔ ییٚلہِ رسول رحمت صلی اللہ علیہ وآلہ وسلم سٕنٛدِس دورس منٛز واریاہو ایمان اوٚن، مُسلمان بنے، ساروی تھوٚو ریشہِ مُبارک، عمامہ شریف اوس سرن پٮ۪ٹھ، کینٛہہ اصحاب آیہِ در خدمت جناب رسول اقدس صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنۍتو، اصل مسلمان کٔمِس ونو، پکہٕ مومن کٔمِس ونو؟ فرمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ییٚلہِ کٲنٛسہِ سۭتۍ ہم کلام ٲسِو سپدان، پتہٕ گژھِ ذکرِ علی مرتضیٰ علیہ السلام، پتہٕ گژھِ أمۍ سٕنٛدِس رویس کُن ترٛاوٕنۍ۔ اگر أمۍ سُنٛد روے گۄلابٕکۍ پٲٹھۍ پھوٚل، یہِ گژھِ زانُن حقیٖقی۔ اگر ملالٕچ درٕہ کھٔژٕس، تیٚلہِ گژھِ زانُن اصل واقعہ۔ موضوع وۄنۍ چھِ أمِس جنابس القاب۔ گۄڈٕ پرو برنیتِ سٲیِل ہدیہ حضرت ام کلثوم سلام اللہ علیہ اکھ صلوات۔ وۄنۍ چھِ أمِس جنابس القاب۔ یہِ چھُ ضروٗری، ییٚلہِ مدحِ علی مرتضیٰ یا نعتِ محمد مصطفیٰ صلی اللہ علیہ وسلم پران چھِ، مُسلمانن ہٕنٛدۍ دِل چھِ پھۄلان، یا مدحِ علی مرتضیٰ علیہ السلام یِہِنٛدۍ دِل تہِ پھۄلان، یِہِنٛدۍ روے تہِ پھۄلان۔ اکھ صلوات۔ پکو اور تہِ برونٛٹھ، پکو برونٛٹھ۔ أمِس جنابس چھِ القاب کِتھ پٲٹھۍ کران بیان؟ دپان محبو، چۄچہِ ورٲے ؤنۍ زِ لسان اللہ۔ لسان الله. خدا کٔرِن تُہُنٛد خانہٕ آباد، حاجات کٔرِنو روا، بیمارن بخشِن شفا، مشکلاتن کٔرِن آسان، صاحبِ نذرن کٔرِن نیاز قبوٗل، یِمن تہِ کٔرِن یہِ نذر خدا قبوٗل، یہِ محلہٕ کرُن آباد۔ یِم جوان رٔزِکھ ازہر بلا، صلوات احمد۔ بہرحال، اَتہِ چھَنہٕ تشریح ضروٗرت، تُہۍ چھِو میانہِ کھۄتہٕ خبردار ووٚنمُت۔ لسان اللہ، وجہ اللہ۔ لسان اللہ گٔے خداے سٕنٛز، وجہ اللہ خداے سُنٛد، عین اللہ خداے سُنٛد۔ دَیہِ سُنٛد شیر، دَیہِ کٔمِس وَنان؟ خدایَس۔ آ، میٛٲنۍ جوٲنی۔ اَوَے چھُ اَکھ گوٚو خدا، أمِس پتہٕ کُس گوٚو؟ رسول صلی اللہ علیہ وآلہ۔ اَمہِ پتہٕ کُس گوٚو؟ شیر۔ کیٛاہ کرِ پگاہ؟ لسان اللہ۔ حیدر کرار، شیر جبار، بر شان امیر المومنین، آواز بلند صلوات۔ کیٛاہ فرمووُس رسول رحمت صلی اللہ علیہ وسلم، انت قسیم النار۔ وۄنۍ کیٛاہ کرِ پگاہ جناب علی مرتضیٰ علیہ السلام؟ نوشت دِیِم، انشاءاللہ اَسہِ سارنٕے۔ اَتھٕ روٚٹ کرٮ۪م، ہاں؟ یَس سان زبان۔ نوشت دِیِم اَتھٕ روٚٹ۔ جاگیرو، جاگیرو۔ تھاوے۔ تھاوٮ۪م جنت۔ دوٚپُس، یا علی، أسۍ کوٚت گژھوے؟ تُہۍ دِیِو نا پانے سند، انشاءاللہ، کتھ منٛز؟ سانٮ۪ن دٔچھنٮ۪ن اتھن منٛز۔ اکھ صلوات۔ دپان مےٚ گوٚو، پٔکِو سُہ مطلب برونٛٹھ پہن، تُہۍ پٔکِو برونٛٹھ پہن، تتھ ورٲے ؤنِو برونٛٹھ۔ یس آسہِ پرٛزِ حبہِ شاہ سُہ۔ یس آسہِ حبہِ شاہ سُے بادشاہ وحشتِ قبر روزِ۔ یِمن چھُ بیمار ہسپتالس منٛز، تٔمۍ سٕنٛزِ شفایابی خٲطرٕ پٔرِو امام زین العابدین علیہ السلام الصلوات۔ یس آسہِ وۄنۍ شاہ سُے۔ امیر المومنین سٕنٛدیو غلامو، یس آسہِ وۄنۍ شاہ سُے۔ یس آسہِ وۄنۍ شاہ سُے۔ بلاے لگن جوٲنی۔ مےٚ چھُ تِمن 10 تام دیُتمُت ٹایم۔ روزٮ۪س نہٕ وحشتہِ، وۄنۍ تس تابع ارض و سما، مہر و تمام، کواکب تہٕ قضا و قدر، یہِ زوٗن آفتاب، سورُے تس تابع۔ کٔمِس؟ بعد از رسول خدا صلی اللہ علیہ وسلم، حضرت علی مرتضیٰ۔ یس وۄنۍ حبہِ شاہ آسہِ، تٔمِس کتہِ روزِ وحشتِ قبر؟ کیازِ دفن کتھ منٛز چھُس گژھُن؟ اکھ لقب ابو، میٚژِ ہُنٛد اصل واتان۔ حضرت امیر المومنین علیہ السلام و سلام بآواز بلند صلوات۔ اما امہِ پتہٕ کران بیان، یُس آسہِ علیس میٲنِس ؤلیس دوست تھاوان، آسٮ۪س حرمت رچھان، پگاہ چاوٮ۪س آبِ کوثرُک میٖر آبو۔ صلوات۔ ییٚلہِ وۄنۍ ٲخری حج کوٚر حضرت رسول رحمت صلی اللہ علیہ وسلم، ٲخری تہِ اوس تہٕ گۄڈٕنیُک تہِ اوس، وداع کوٚرُن اکھ۔ خانہ کعبس۔ دپان خانہ کعبہ درٛاو پتہٕ پتہٕ باکھ ژٔٹۍ، باکھ ژھوٚٹ خانہ کعبہ۔ یا رسول اللہ، مےٚ کس چھُکھ ترٛاوُن؟ فرمونس، ژٕ کر قرار، مےٚ تھوٚومے ژےٚ ییٚتہِ۔ کُس تھوٚومے؟ جانشین علی مرتضیٰ علیہ السلام۔ یِتھ پٲٹھۍ کران بیان، ییٚلہِ حجۃ الوداع رسول خدا صلی اللہ گرِ رسول۔ ییٚلہِ حجۃ الوداع کوٚر گرِ رسول۔ ؤنِو یہِ وداعی عباس۔ یہِ واتہِ أسۍ رسول رحمت صلی اللہ علیہ وسلم۔ رِوایتن منٛز 120,000 ٲسۍ جناب رسول رحمت صلی اللہ علیہ وسلم۔ پتہٕ وٲتۍ تتھ جایہِ، تُہۍ چھِو زانان کتھ جایہِ، غدیٖرِ۔ امہِ پتہٕ کیٛاہ سپُد؟ خاص امر خدا۔ ؤنۍ زِ یا رسول اللہ۔ ان یا رضائے بجا میون رضا۔ امر خداس، ان یا رسول اللہ، بجا میون رضا۔ حکم علی باو، علی آو خلقن۔ وای وای کیٛاہ مُبارک۔ یا رسول اللہ صلی اللہ علیہ وسلم، تہِ واتنٲیِو لوٗکن تام یہِ تۄہہِ پٮ۪ٹھ حُکُم چھُ۔ اگر نہٕ واتنوو، تُہُنٛد رسالت روٗز ناتمام۔ پتہٕ آو اوٗنٹ پالانن ہُنٛد ممبر بناونہٕ، ہاں؟ پتہٕ کوٚر اعلان ولایت حضرت رسول خدا صلی اللہ علیہ وسلم۔ یا من کنت مولاه۔ بر بری تخت علی، ہر کوچہ و ہر گلی۔ علی، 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 علی۔ ییٚمِس ولایت امیر المومنین آسہِ، سُہ ترٛایہِ پنٕنۍ زُلُف یَلہٕ، تِمن تارِ ؤلۍ ؤلی۔ بر محمد و آل محمد صلوات۔ من كنت مولاه فهذا۔ وۄنۍ چاہے کانٛہہ مولاہس مٲنِن یا تٔمِس پیٚیہِ نہٕ فرق۔ صلوات احمد۔ یس خدا ولی بنایہِ، تٔمِس پتہٕ کانٛہہ مٲنۍ تن یا تٔمِس چھُنہٕ کانٛہہ فرق پٮ۪وان۔ اکھ صلوات۔ ییٚلہِ وۄنۍ اعلان کوٚر رسول رحمت صلی اللہ علیہ وسلم، وۄنۍ کیٛاہ چھُ فرماوان رسول اقدس صلی اللہ علیہ وسلم یِمن لوٗکن، یِمن حٲجین؟ کیٛاہ؟ قیامتُک جملہٕ سورُے مرثی چھِ ییٚتھۍ مصرعس منٛز۔ کیٛاہ چھُ فرماوان؟ زٲنۍ زیون علی مےٚ پتہٕ امام، احترام رٔچھۍ زیون۔ زٲنۍ زیون علی مےٚ پتہٕ امام، رٔچھۍ زیوس۔ تۄہہِ پیٚیہِ سورُے یاد، سورُے منظر۔ زٲنۍ زیون علی مےٚ پتہٕ امام، رٔچھۍ زیوس۔ یہِ ؤنۍ زِ میانہِ جایہِ، یہِ ہسا چھُ میانہِ۔ زٲنۍ زیون علی مےٚ پتہٕ امام، رٔچھۍ زیوس۔ یہِ ہسا چھُ میانہِ۔ أمِس تھٲیزیو احترام۔ زٲنۍ زیون علی مےٚ پتہٕ امام، رٔچھۍ زیوس۔ یہِ چھُ میانہِ۔ بس، وۄنۍ میون گرٕ بار لٔگِو فِدا۔ بس، بس، بس۔ یہِ ہسا چھُ میانہِ۔ زٲنۍ زیون علی مےٚ پتہٕ امام، رٔچھۍ زیوس۔ یہِ چھُ میانہِ۔ اتھ جذبس دَپان چھُس بیٚیہِ اَکہِ لَٹہِ، یہِ ہسا چھُ میانہِ۔ بس، ٹایم۔ تَلہٕ سا ؤنِو حظ بیٚیہِ اَکہِ لَٹہِ، زٲنۍ زیون علی مےٚ پتہٕ امام، رٔچھۍ زیوس۔ ہسا چھُ میانہِ اصل پٲٹھۍ پوٚرُن، بہٕ کیٛاہ دِمو تۄہہِ؟ بہٕ چھُس دَپان بیٚیہِ اَکہِ لَٹہِ وَنو، یہِ چھُ مُشکِل کُشا۔ أمِس مُشکِل کُشاہَس کم کم مُشکِل أنِتھ، اما سانٮ۪ن مُشکِلَن چھُ آسان کران۔ زٲنۍ زیون علی مےٚ پتہٕ یہِ یہِ چھُ میانہِ۔ خدا کٔرِنو قبوٗل۔ اصل کوٚروٕ جشنہٕ ورٲے، یِہوٚے گٔے مرثی فرض۔ بہٕ کیٛاہ دِمو تۄہہِ؟ اتھ دِیو تُہۍ پانے اجر حضرت زہرا سلام اللہ علیہا۔ جوٲنی میٲنۍ لٔگِنو فدا۔ اما عرض کوٚرُس، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حض کٔرِو یہِ وصیت۔ اما رٮ۪وایتن منٛز 14 دۄہہِ پتہٕ یا 17 دۄہہِ پتہٕ کیٛاہ حض کوٚرُکھ اتھ چٲنِس خانوادس سۭتۍ؟ یا رسول اللہ صلی اللہ علیہ وسلم، چانہِ پارے جگر حضرت زہرا سلام اللہ علیہا، یس ظلمٕچ عدالت پیوٚو کھسُن، یتھ ظلمٕچ عدالت منٛز روایتو مطٲبق یا 9.5 گھنٹن یا 4.5 گھنٹن تھوٚوُکھ جناب زہرا تالہِ۔ دپان یہِ دربار اوس آمُت سجاونہٕ، اتھ دربارس منٛز ٲسۍ سٲری کُرسین پٮ۪ٹھ بِہِتھ۔ اما رسول خداے۔ ییٚلہِ یورٕ کھٔژ نا، مویہِ مُبارک اوس سیاہ۔ اورٕ ییٚلہِ واپس آیہِ، تۄہہِ چھا وۄنۍ کانٛہہ 18 ؤرِش کوٗر وٕچھمٕژ آسیا؟ ییٚلہِ اورٕ آیہِ، آسیا کٔژ حضرت زہرا۔ حضرت زہرا فرماوان، کٲنٛسہِ أکۍ دوٚپ نہٕ، مےٚ چھُنہٕ کِہیٖنۍ لگان۔ اما کٲنٛسہِ أکۍ دوٚپ نہٕ، یا زہرا، ژٕ ما تھٔچِکھ، ژٕ ما بیٚہکھ ساعتا، بیٚہکھ ما ساعتا؟ یا رسول اللہ، تتھ دروازس آو نار گنڈنہٕ، یتھ دروازس پرٛٮ۪تھ دۄہ سلامہِ ٲسِو یِوان۔ ییٚلہِ تتھ دروازس نار گوٚنڈُکھ، دپان دوٚپس، یا زہرا، اگر نہٕ اسہِ ابو الحسن دِہن، ییٖتیٛاہ العیاذ باللہ گرس منٛز چھِو، تِم ہٮ۪تھ زالو۔ دپان جناب زہرن کوٚر دفاع۔ کتھ کوٚرُن دفاع؟ یہِ زٲنِتھ نہٕ زِ علی چھُ میون شوہر واللہ۔ یہِ زٲنِتھ کوٚرُن دفاع زِ علی چھُ وقتُک امام۔ امامت دفاع کوٚر جناب زہران۔ أکۍ ظٲلمن تُج لتھ، اتھ دزوٕنِس دروازس ترٲوِن۔ یہِ دروازٕ کتھ پٮ۪ٹھ پیوٚو؟ یہِ پیوٚو حضرت زہرا سلام اللہ علیہا پہلوِ مبارکس پٮ۪ٹھ۔ حضرت زہرا سُنٛد پہلو گوٚو شکست۔ جناب زہرا صدا دِوان، اے فضہ جان وولہٕ، جان وولہٕ، محسن گوٚو شہیٖد۔ دپان یِم ظٲلِم کھٔتۍ اَمے دروازٕ پیٚٹھۍ، اَمے دروازٕ پیٚٹھۍ۔ حضرت زہرا فریاد دِوان، اما یہِ ژھٹھ وٲژ صحرایہِ کربلا، یہِ ژھٹھ وٲژ صحرایہِ کربلا۔ بس کینٛہہ جملہٕ کرٕ تُہنٛدِس خدمتس منٛز عرض۔ دپان پھٔر تٔسۍ امام حسینس یزیدن حکومت۔ کوٚرہس ڈاس کربلا اکھ پہرا، بیٚیہِ کیٛاہ کوٚرہس؟ روٚٹہس آب ٲسِتھ نرٕ مٔنٛزۍ مالا مال، مالا مالا مال ٲسِتھ آب، ہۄڑٕ سالو تریشہِ بۄچھِ۔ چھِ ہاوان، یِمن ؤنِو سا یورٕ تہِ یُکُن پہن پکُن، یورٕ تہِ یُکُن پہن پکُن۔ پٔکِو ووٚنمو چھُ برونٛٹھ برونٛٹھ پکُن۔ ترٛیشہِ بۄچھِ أکۍ ترٛٲیہَس کھۄردٕ سادو۔ یِمو چھِ وۄنۍ آز مجلس کٔرمٕژ، اَتھ چھُکھ ناو تھوٚومُت مجلس علی۔ خدایہِ واسطہٕ چھُ أمۍ سٕے علی اکبر سُنٛد۔ پروردگارا، پروردگارا، یِم جوان رٔزِکھ ازہر بلا۔ مالٮ۪ن پوترٕ ماجٮ۪ن تھٲیزِ پوترٕ سایہِ بہار۔ پروردگار، جوان مرگہِ نِش دِزِ نجات۔ یِمن نہٕ اولاد، تِمن کٔرزِ اولاد صالح عطا۔ کُس علی اکبر ووٚنمو سُہ؟ دپان ییٚلہِ مدینہ پاکس منٛز نیران ٲسۍ نا کُنہِ وتہِ کِنۍ حضرت علی اکبر، اگر کانٛہہ اوس، اورٕ اوس یِوان علی اکبر، یورٕ اوس کانٛہہ پکان بٕتھِ، پتہٕ اوس نظر تھلہِ تھلہِ اوس وٕچھان علی اکبرس۔ پتہٕ ییٚلہِ یِم شخص برونٛٹھ اوس نا نیران، پتہٕ اوس یِوان واپس، دپان اوس، بہٕ وٕچھان علی اکبر۔ اما یِہوٚے یہِ حضرت علی اکبر اتھ چھۄکس آو نہٕ انگ امام حسین۔ دپان ترٛیشہِ بۄچھِ ترٛٲیہَس کھۄردٕ سادو۔ شبِ عاشورہ سٲری ٲسۍ تیار، کفن کٔرِتھ۔ سٲری دپان، بہٕ نتہٕ بہٕ کرٕ پگاہ گۄڈٕ آغس جان قربان۔ اما یہِ صاحبِ کلام بیان کران، جۄٹھِ ورٲے ؤنۍ زِ اصل کوٚرُکھ میٲنۍ جوٲنی لٔگۍ فدا۔ دپان مویبو تھٔزرٲے زن کینٛہہ، گٔیہِ اکہِ اکہِ نیران۔ امام حسینٕنۍ ہمارے صاحب کلام۔ امہِ پتہٕ کِتھ پٲٹھۍ کران صاحب کلام؟ دپان مویبو، ییٚتہِ چھِنہ جوان، یِمو چھِ کٔرمٕژ یہِ جوان مجلس۔ دپان دوستدارو، بوٗزِ، ووتُس ییٚلہِ نوبت مرنس اکبرس شاہ۔ وَتھ مرنَس۔ ؤنِو ژھوٚرُے اکبر۔ وٲژٕس ییٚلہِ نوبت مرنس شاہ اکبرس، یُتھُے وۄنۍ چھِ خیمس اندر آو رۄخصت۔ وٲژٕس ییٚلہِ نوبت مرنس اکبرس شاہ۔ حضرت علی اکبر خیمس منٛز۔ دپان موے بو، کوٚٹ گوٚو منٛزِ نیرِ۔ محشر برپا۔ خیمس منٛز برپا۔ بس آسہٕ پھۄپھٕ دٮ۪دٕ نالہٕ مَتہِ رٹان۔ میٖر دِوان، بولو سانہِ مہراز۔ وۄنۍ یورے چھُ وۄنۍ تسلی دِوان جناب علی اکبر۔ پننٮ۪ن پھۄپھٕ دٮ۪دن، تۄہہِ چھُو شفیع پیغمبر، تُہۍ کٔرۍتو صبر۔ دپان وۄنۍ کوٚر وِدا۔ وِدا کوٚرُکھ حضرت علی اکبر۔ دپان کِتھ پٲٹھۍ کوٚرُکھ وِدا؟ دپان کِتھ پٲٹھۍ کوٚرُکھ وِدا؟ ییٚلہِ کُنہِ گرس منٛز کوٗر جنازٕ کڑان، أمِس پتہٕ پتہٕ چھِ ودان یِم گرِکۍ افراد۔ یِتھے پٲٹھۍ کوٚرُکھ وِدا حضرت علی اکبر۔ دپان کوٚر حضرت امام حسین صبر۔ دپان ییٚمہِ ساتہٕ درٛاو حضرت علی اکبر درٛاو میدان۔ دپان پتہٕ پتہٕ، دپان قدمن ہٕنٛز آہٹ گٔیَس گوشے مُبارک۔ ییٚمہِ ساتہٕ نظر ترٛٲوٕن خۄدٕ مالیو، خۄدا أمۍ سٕے پوٚترٕ مٲلِس جاے۔ پروردگارا، پوٚترٕ مالٮ۪ن تھٲیزِ پوٚترٕ ساے۔ ییٚمہِ ساتہٕ نظرا کٔر پتھ کُن جناب علی اکبر، اتہِ کیٛاہ وُچھُن؟ اتہِ وُچھُن گۄکھلن باب۔ عرض کران، میانہِ باب، ژےٚ بہٕ وِدا کوٚرتس، وۄنۍ کیٛازِ چھَم پتہٕ پتہٕ پکان؟ فرموونس، میانہِ نوٗرِ دیدٕ، آز گوس بہٕ محروٗم۔ محروٗم گوس کمہِ نِش؟ ییٚلہِ مےٚ بٔڑۍ بابس جناب رسول خۄداے سُنٛد مول اوس یِوان، بہٕ اوسُس ژےٚ کُن نظر ترٛاوان۔ بیٚیہِ اے علی اکبر، اگر ژےٚ تہِ اولادا آسی، سُہ تہِ ژےٚ علی اکبرس ہیوٗ۔ زانان چھُ پوٚتُر کیٛاہ چھُ آسان۔ میانہِ نوٗرِ دیدٕ، یوٚتام بہٕ میدان واتکھ، نظرا نظرا روٗزِم دِوان۔ دَپان واریاہ ظٲلِم کٔرِن بہٕ ٲسۍ جہنم۔ دَپان أکۍ ظٲلمَن تُل أسۍ، کوٚرُن پیوست أکِس۔ تُہۍ کران بیان صاحبِ کلام۔ دَپان محبو، ییٚلہِ علی اکبرس نیزٕ آس کربلاہس زٔمیٖن۔ کیٛاہ سپُد زٔمیٖنہِ کربلا؟ یہِ شورِ محشرو گوٚو زلزلہٕ۔ دَپان ییٚلہِ زٔمیٖنہِ کربلاہن حضرت علی اکبرُن بدن مس کوٚر، بس مےٚ چھَنہٕ وۄنۍ آلو کرنٕچ ضروٗرت جوانن۔ مےٚ چھُ یقیٖن کانٛہہ جوانا بیٚہہِ نہٕ پتھر۔ ییٚلہِ علی اکبرن حسین بر زٔمیٖن تشریٖف اوٚن، زٔمیٖنہِ کربلاہن کوٚر مس علی اکبرُن بدن۔ یہِ کیٛاہ کوٚر جناب علی اکبرن؟ دَپان محبو، دیُتُن صدا بابو، جان فدا، فرمایہِ۔ گۄڈٕ پٮ۪ٹھ وَن، گۄڈٕ۔ دیُتُن صدا بابو۔ اکھ ودن بابا۔ زن چھِ کتہِ۔ دیُتُن صدا بابو قربان۔ مےٚ ژوٚٹ پیش دۄہ جگر۔ ییٚلہِ صدا دیُت علی اکبرن، کیٛاہ کرِ پوترٕ مول جناب حسین؟ کیٛاہ کرِ؟ حضرت امام حسین کیٛاہ کران؟ سید الشہداء دی صدا، دی۔ کیٛاہ صدا دیُت امام حسینن؟ یہِ ؤنۍ زِ کمرو بیٚنہِ دے۔ ییٚلہِ وۄنۍ دِتۍ، مےٚ پھُٹُے کمر۔ کران چھُ دٔچھُن گژھان حضرت امام حسین، کران کھووُر گژھان، کران برونٛہہ نیران، کران واپس یِوان، پتھ پھیران، کیٛاہ کران مظلوم کربلا؟ وضو ووٚنمو وضو، کیٛاہ ونان؟ مےٚ دِتۍ یوے چھم نہٕ یِوان وۄتھان۔ کوتاہ سخترو یہِ پوٚتُر دۄہ۔ یہِ پوٚتُر دۄہ چھُ کوتاہ، یہِ پوٚتُر دۄہ۔ بس کیٛاہ چھُ ٲخری جوش؟ اما ییٚلہِ گوٚب تُلِو، ییٚلہِ جوش کٔرِو، کَمہِ حالہٕ درٛاو مظلوٗمِ کربلا؟ دَپان وۄتھان تہٕ پٮ۪وان۔ بس یہِ اکھ جملہٕ، اَمہِ پتہٕ بیٛاکھ جملہٕ۔ وۄنۍ کیٛاہ چھُ کران جناب حضرت امام حسین؟ چشمہ مبارکن ترٲوٕس بصارت۔ صدا چھِ دِوان، اے میانہِ زہرٕچہِ گاش مارکہٕ، اے لوٗسما، لوٗسما، وۄنۍ کیٛاہ چھُ کران؟ بس پوٚترٕ مالٮ۪ن دِمہٕ آلو۔ یِم رٹن پوٚترٕ مٲلِس امام حسینس تھر۔ اتھ پوٚترٕ دۄکھس جوانہٕ کرن علی اکبرٕچ جوٲنی لیل۔ بہٕ وٕچھٕ کِتھ پٲٹھۍ کرن لیل۔ کمہِ حالہٕ درٛاو امام حسین؟ کیٛاہ صدا دِوان؟ بیٚنہِ دِتۍ یوے انت یا۔ کمہِ حالہٕ گوٚو حضرت امام حسین؟ دپان وۄتھان تہٕ پٮ۪وان۔ دپان بہٕ وٕچھہن۔ وَلہٕ بہٕ وٕچھٕ، کُس کُس نیرِ أمِس خۄجہٕ مٲلِس سۭتۍ۔ یَلہٕ کران کُس کُس نیرِ أمِس مظلوٗمَس سۭتۍ۔ حضرت علی اکبرس کَم اوس نیران؟ دَپان وۄتھان تہٕ پٮ۪وان اوس۔ صداے چھِ یِوان، اے علی اکبر، اے میٛانہِ رول روٗد، مےٚ وَنَکھ نا کَتھ کَرٕنۍ؟ امام حسین وۄتھ داجو، اَتھ درٛاو۔